گوٚو 4 لَچھ، 5 لَچھ بَچہٕ سٲنۍ چھِ یِمَن سۭتۍ۔ تِمَن 5 لَچھَن بَچَن ہُنٛد مُستقبل چھُ مُتٲثِر گژھان۔ لہذا چھُ SSA ٹیٖچرَن ہُنٛد مسلہٕ حل کرنٕچ ضروٗرت۔ یِتھَے کٔنۍ چھُ کیجول لیبرس 60,000، أسۍ چھِ وَنان لَچھ۔ تِہُنٛد ریگولر کرنُک مسلہٕ چھُ، تِمن بنٲوٕکھ پالسی، مگر سۄ پالسی چھِ آسمانس منٛز، زٔمیٖنس منٛز چھنہٕ کُنے۔ تتھ پٮ۪ٹھ اگر تِم تۄہہِ جلوٗس کرنٲیِو، تِمن بِچارن ووٚتھ وۄنۍ دالہٕ کاغذ تیار کٔرۍ کٔرۍ، مگر تِہنٛدۍ کاغذ چھِنہٕ تیار گژھان کینٛہہ۔ اگر فٲصلہٕ نیوٗ، تتھ فٲصلس پٮ۪ٹھ گژھِ عمل درآمد گژھُن۔ یہِ چھِ سٲنۍ موجوٗدٕ سرکارس گُزٲرِش۔ یِتھَے کٔنۍ چھُ آنگن واڑی، 600 رۄپیہِ چھِ أمِس تران۔ تِمن گٔے پٔتِم 8 رٮ۪تھ لڑان، جھگڑان، مگر کانٛہہ کاروٲیی چھَنہٕ تَتھ پٮ۪ٹھ گژھان۔ سٲنۍ چھِ سرکارس گُزٲرِش، سرکار گژھِ نہٕ پننٮ۪ن مُلٲزمن سۭتۍ ٹکراوٕچ پالسی اختیار کرٕنۍ کینٛہہ۔ اگر ٹکراوٕچ پالسی اختیار گژھِ، تیٚلہِ گژھن نہٕ مسلہٕ حل کینٛہہ، نظام گژھِ مُتٲثِر۔ سٲنۍ چھِ سرکارس گُزٲرِش کہِ سُہ کٔرِن یِمن سۭتۍ افہام و تفہیٖم کہِ ذٔریعہٕ یِہنٛدۍ مسلہٕ حل، تاکہِ ایڈمنسٹریشن بنہِ جواب دہ، ایڈمنسٹریشن بنہِ لُکن ہٕنٛز خدمت گار، نتہٕ ییٚلہِ تِم لڑاین جھگڑن سۭتۍ ٲتھۍ، مسلہٕ کتہِ گژھن؟ یِتھے کٔنۍ چھُ بجلی مسلہٕ۔ مےٚ ووٚن یہِ اوترٕ تہِ گورنرس، ییٚتہِ چھُ، ییٚتہِ چھُ غلط پالسی تحت لُکھ خۄش کرنہٕ خٲطرٕ أکِس جایہِ تُلُکھ پرٛون ٹرانسفارمر، دِتُکھ بیٚیِس گامَس، ژےٚ ہسا گوٚے ٹرانسفارمر۔ سُہ گام گوٚو خۄش، اَسہِ میوٗل ٹرانسفارمر۔ نہ چھُ تار، نہ چھُ پول، تِم چھِ تَتھ واو کران۔ ضروٗرت چھِ، ییٚلہِ ژےٚ کُنہِ جایہِ ٹرانسفارمر دیُتُکھ، تَتھ چھِ پولٕچ ضروٗرت، تارِ ہٕنٛز ضروٗرت۔ ییٚلہِ نہٕ سُہ دیُتَس، ہُم چھِ تَتھ کران بَگہٕ پوٗژا۔ اَسہِ کوٚر سرکارس یہِ استدعا، پرایارٹی پٮ۪ٹھ ییٚتٮ۪تھ ییٚتٮ۪تھ یِم ٹرانسفارمر بیکار چھِ پیٚمٕتۍ، یِم ٹرانسفارمر کٔرۍتو اَتٮ۪تھ فنکشن۔ گۄڈٕ چرچہٕ چھُ اوس چلان، کیٛاہ سا ٲسۍ سڑکہٕ ہسا بنایہِ اَسہِ، سڑکن پٮ۪ٹھ ہسا چھِ تعمیٖر ترقی۔ پوٚز چھُ، کینٛہہ سڑکہٕ بنے، دۄن ژۄن سڑکن ہُنٛد تَتہِ چھُ، مگر ژےٚ چھِ ییٚتہِ ٹنٛگمرگسٕے منٛز 400 کِلومیٖٹر سڑک۔ 400 کِلومیٖٹرو منٛز کٔرِتھ ژےٚ کِلومیٖٹر 20 تیار، 380 چھِ پران۔ تَپٲرۍ چھُنہٕ۔